اللہ تعالیٰ ہس کُن ٲسِن بے حد حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن أسۍ آز بیٚیہِ اَکہِ پھِرِ یَتھ عظیٖم جامعس اندر جمع کٔرۍ، بخیر و عافیت، بصحت و سلامت۔ اللہ تعالیٰ بوٗزِن، اَسہِ تھٲیِن ہمیشہِ بخیر و عافیت، سون اہل و عیال تھٲیِن بصحت و سلامت۔ آمین یا رب العالمین۔ اَمہِ پتہٕ ٲسِن بے شمار درود و سلام حضرت آقائے دو جہاں، سرور کائنات، فخر موجودات، حضرت احمد مجتبیٰ، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ صلی اللہ تعالیٰ علیہ وسلم۔ اور اَمہِ پتہٕ کٔر مےٚ کینٛہہ آیات بینات تُہنٛدِس خدمتس اندر تلاوت، یتھ منٛز اللہ تبارک و تعالیٰ چھُ تمام لوٗکن خطاب کٔرِتھ بیان فرماوان، چاہے تِم مسلمان چھا، چاہے غیر مسلم چھا، چاہے تِم أکِس خۄدایس مانن وٲلۍ چھا یا ہتہٕ بٔدی خۄداین برونٛہہ کنہِ پنُن سر جھکاون وٲلۍ چھا۔ ہر أکِس چھُ اللہ تعالیٰ خطاب کران قرآن کریمس اندر۔ سورہ حجس اندر گۄڈنِکی آیات اللہ تعالیٰ فرماوان، یا ایھا الناس اتقوا ربکم ان زلزلۃ الساعۃ شیء عظیم۔ فرماوان، اے ایمان والیو، اے تمام لوٗکو، یعنی یہِ چھُنہٕ ایمان والٮ۪ن خطاب کینٛہہ، بلکہِ چھُ تمام لوٗکن خطاب کران اللہ تعالیٰ۔ تمام لوٗکن چھُ ناد دِوان رب العالمین، چاہے تِم خۄداے سٕنٛدِس وحدانیتس پٮ۪ٹھ ایمان چھا انان یا نہ چھا انان، ہر أکِس چھُ اللہ تعالیٰ فرماوان، اے تمام لوٗکو، اتقوا ربکم، اللہ تعالیٰ سُنٛد تقویٰ کر پٲدٕ، خۄدایس کھوژ، خۄدایس کھوٗژِو، خۄداے سُنٛد خوف کٔرِو پننٮ۪ن دِلن منٛز پٲدٕ۔ ان زلزلۃ الساعۃ شیء عظیم، بے شک یُس قیامتُک زلزل چھُ، یُس قیامتُک خوفناک منظر چھُ، ان زلزلۃ، یعنی بے شک یُس زلزلہ آسہِ، ساعت قیامتُک، ساعہ چھِ وَنان قیامتس، یُس قیامتُک بُنیُل آسہِ، شیء عظیم، سُہ آسہِ واریاہ بوٚڑ چیٖز، واریاہ بوٚڑ چیٖز۔ اکھ گوٚو، أسۍ اگر کانٛہہ تیُتھ کانٛہہ چیٖز وٕچھو، اِنسان سٕنٛز چشمہٕ اگر کانٛہہ چیٖز وٕچھن یُس نہٕ أمۍ اَمہِ برٛونٛہہ وٕچھمُتُے آسہِ، یہِ چھُ دَپان سٮ۪ٹھاہ بوٚڑ چیٖز چھُ یہِ، عجیٖب غریٖب چیٖز چھُ۔ اَمہِ برٛونٛہہ چھُنہٕ اِنسانَن یہِ وٕچھمُت آسان، مگر یَتھ اللہ تبارک و تعالیٰ فرمایہِ بوٚڑ چیٖز۔ اگر اِنسان وَنہِ بوٚڑ چیٖز، کینٛژھن باسہِ یہِ بوٚڑ چیٖز، کینٛژھن باسہِ نہٕ۔ ییٚمۍ نہٕ وٕچھمُتُے آسہِ میٛٲنۍ پٲٹھۍ کانٛہہ چیٖز، ییٚلہِ وٕچھِ دَپہِ یہِ سٮ۪ٹھاہ بوٚڑ علامت چھِ۔ ییٚمۍ یِتھۍ قٕصہٕ وٕچھمٕتۍ آسن، تٔمِس باسہِ نہٕ یہِ۔ یہِ گٔے اِنسان سُنٛد وٕچھنُک حال۔ مگر ییٚلہِ وۄنۍ اللہ تعالیٰ فرمایہِ، ییٚمِس خۄدایَس ہر کُنہِ چیٖزَس پٮ۪ٹھ چھِ قۄدرت حٲصِل، ییٚمِس خۄدایَس برونٛہہ کنہِ سٲری چیٖز چھِ لۄکٕٹۍ، بوٚڑ چھُنہٕ، بوٚڑ چھُ اَکٕے ذات، سُہ گوٚو ذاتِ ذوالجلال حضرت اللہ، اللہ اکبر۔ یُس خۄدا اکبر چھُ، سٮ۪ٹھاہ تھوٚد تہٕ بوٚڑ چھُ۔ اَکھ گوٚو، أسۍ چھِ لۄکٕٹۍ، أسۍ ییٚلہِ بوٚڑ چیٖز وٕچھو، أسۍ دَپو، یہِ چھُ بوٚڑ، یہِ چھُ عظیٖم، یہِ چھُ خطرناک چیٖز۔ بیٛاکھ گوٚو، اللہ تعالیٰ ہَس نِش کیٛاہ خطرناک چھُ؟ اللہ تعالیٰ ہَس نِش کۄس عجیٖب کَتھا چھِ؟ مگر اَمہِ باوجوٗد ییٚلہِ خۄدا فرمایہِ کُنہِ چیٖزَس، یہِ چھُ بوٚڑ، یہِ چھُ سخت تریٖن چیٖز، سُہ آسہِ واقعی سخت۔ یہِ چھُنہٕ اِنسان سُنٛد وَنُن، یہِ چھُ رۄب سُنٛد فرمان۔ اور یہِ آسہِ واقعی تیُتھ سخت، یَتھ سختی نہٕ اِنسان برداشت ہٮ۪کَن کٔرِتھ، یَتھ سختی نہٕ اِنسان برداشت۔ یُس یہِ قیامتُک مسلہٕ چھُ، یِم اَسہِ بُنیٲدی چیٖز چھِ، یَتھ پٮ۪ٹھ ایٖمان اَنُن اَسہِ وٲجِب چھُ یا فرض چھُ، یہِ چھُ تِموٕے چیٖزو منٛز اَکھ چیٖز اَکھ، یہِ قیامت۔ یِتھ پٲٹھۍ أسۍ صفت ایمان چھِ پران، صفت ایمانس منٛز یا چاہے مجمل پرو یا مفصل پرو، اتھ اندر چھِ أسۍ ییٚمہِ کتھِ ہُنٛد اقرار کران، آمنت بالله وملائكته وكتبه ورسله واليوم الآخر والقدر خيره وشره من الله تعالى والبعث بعد الموت۔ یعنی أسۍ چھِ ییٚمہِ کَنہِ تہِ اقرار کران، اَسہِ چھُ ایمان، آمنت بالله، اَسہِ چھُ ایمان خۄدایَس پٮ۪ٹھ، وملائكته، بیٚیہِ ملائکن پٮ۪ٹھ، وكتبه، بیٚیہِ کِتابن پٮ۪ٹھ، ورسله، بیٚیہِ تمام رسولن پٮ۪ٹھ، یِم تہِ رۄبن مبعوث، واليوم الآخر، بیٚیہِ چھُ اَسہِ ٲخرت کِس دۄہس پٮ۪ٹھ۔ ٲخرتُک دۄہ کُس گوٚو؟ قیامتُک دۄہ۔ یِتھ پٲٹھۍ اگر خۄدا ییٚلہِ ووٚن أکۍ اِنسانن، مےٚ چھُ، اکھ شخص اقرار چھُ کران، مےٚ چھُ ایمان خۄدایس پٮ۪ٹھ۔ ییٚلہِ أکۍ شخصن ایمان اوٚن خۄدایس پٮ۪ٹھ، رسوٗلِ خۄدایس پٮ۪ٹھ، فرشتن پٮ۪ٹھ، تمام نبیَن پٮ۪ٹھ، کِتابن پٮ۪ٹھ، یِم چھِ أمِس ایمان وٲلۍ سٕنٛز صفت۔ یِم چھِ ایمان وٲلۍ سٕنٛز صفت، ایمان یتھ ونان چھِ، صفت أمِس ایمان وٲلۍ سٕنٛز۔ اگر نہٕ یِم چیٖز آسن، تیٚلہِ چھُنہٕ یہِ صحیح ایمان وول، تیٚلہِ چھُ یہِ نہٕ صحیح ایمان وول۔ کلمہٕ پتہٕ چھُ تقاضہٕ کران کلمہٕ۔ اکھ گوٚو کلمہٕ، لا الہ الا اللہ محمد رسول اللہ، یعنی اتھ عمارتس منٛز اژنہٕ خٲطرٕ چھُ دروازٕ۔ کُس؟ لا الہ الا اللہ محمد۔ اسلام کِس عمارتس منٛز دٲخل گژھنہٕ خٲطرٕ چھُ دروازٕ۔ یِتھ پٲٹھۍ مسجد منٛز اژو، دروازٕ کِنۍ چھُ اژُن؟ اتھ چھُ گۄڈٕ دروازٕ ژھارُن۔ کانٛہہ تہِ اگر انجان نفر نیٚبرٕ کِنۍ یِیہِ، سُہ پھیرِ مسجد أنٛدۍ أنٛدۍ، تٔمِس یی نہٕ دروازٕ اَتھِ، سُہ کرِ معلوٗم، مےٚ ؤنۍ تو دروازٕ کتہِ چھُ یتھ مسجد؟ یہِ چھا صحیح؟ یتھ کپٲرۍ اژُن؟ یِتھے پٲٹھۍ چھُ اسلامس منٛز اژنہٕ خٲطرٕ دروازٕ۔ دروازٕ چھُ لا الہ الا اللہ محمد رسول اللہ۔ امہِ پتہٕ چھُ تقاضہٕ کران یہِ کلمہٕ أمِس کلمہٕ پرن وٲلِس۔ نہ، یہِ گژھِ نہٕ وۄنۍ زبٲنۍ سۭتۍ یوت کلمہٕ آسُن کینٛہہ، تہِ گژھِ ایمان آسُن خۄدایہِ سٕنٛدِس وحدانیتس پٮ۪ٹھ۔ ژےٚ گژھِ ایمان آسُن خۄدایہِ سٕنٛدٮ۪ن فرشتن پٮ۪ٹھ۔ ژےٚ گژھِ ایمان آسُن اللہ تعالیٰ سٕنٛدٮ۪ن تمام نبیَن پٮ۪ٹھ، تِم ٲسۍ برحق نبی۔ ژےٚ گژھی ایمان آسُن خۄداے سٕنٛدٮ۪ن تمام آسمٲنی کِتابن پٮ۪ٹھ، یِم رۄبن نٲزِل کرِ تمام نبیَن پٮ۪ٹھ، یا صحیفہٕ یا باقٕے کِتابہٕ نٲزِل کرِ، بشمول قرآن مجید اور بشمول جناب محمد رسول اللہ۔ ایمان گژھِ سارنٕے پٮ۪ٹھ آسُن، مگر نبی صٲبس پٮ۪ٹھ گژھِ یہِ ایمان آسُن کہِ ٲخری پیغمبر چھُ محمد، ٲخری خاتم النبیین چھُ محمد رسول اللہ۔ نبی صٲبس پتہٕ یی نہٕ وۄنۍ کانٛہہ نبی، وۄنۍ گوٚو نبوتُک دروازٕ بنٛد۔ گوٚو یِم چھِ صفت۔ یِمنٕے صفتن منٛز چھُ اکھ صفت قیامت کِس دۄہس پٮ۪ٹھ یَس تہٕ پژھ آسٕنۍ۔ ییٚمۍ خۄدا مون کُن، نبی صٲبس پٮ۪ٹھ اوٚنُن ایمان، تمام چیٖز، تمام صفت ٲسِس، مگر قیامتس اوس نہٕ برحق مانان، أمۍ سُنٛد ایمان چھُنہٕ کِہیٖنۍ۔ یہِ چھُ بے ایمان۔ کیٛاہ شرط چھُ؟ أمِس چھُ تمام صفتن ہُنٛد قٲیِل بنُن، أمِس چھُ تمام صفت، یِم تہِ صفت ایمان چھِ، یِم چھِ سٲری أمِس پانس منٛز انٕنۍ، أمِس چھُ امیُک قٲیِل بنُن۔ توے ییٚلہِ وٕچھو أسۍ تعلیٖمات جناب محمد رسول اللہ، تاکہِ یتھ قیامت کِس موضوع، اتھ لگہِ واریاہ ٹایم، اتھ لگہِ واریاہ جمعہ لگن اتھ، مگر شروٗعات کرو أسۍ سٹارٹ پٮ۪ٹھے انشاءاللہ۔ یہِ قیامت ہے کیا دراصل؟ یہِ ناو کتھ چھُ یہِ قیامت؟ اور تمہِ پتہٕ وٕچھو أسۍ قیامتس منٛز کم کم ہولناک مناظر آسان۔ گۄڈٕ گژھِ یہِ چیٖز ترُن فکرِ، یہِ چیٖز چھُ کیٛاہ؟ متفق علی حدیث، امام بخاریَن تہٕ امام مسلمن، بلکہ متفق علی حدیث تمام محدثو چھُ درج کوٚرمُت پننہِ کتابہِ منٛز۔ فرماوان ابو ہریرہ کرن بیان، یا بیٚیِس روایتس منٛز فاروق اعظم کرن بیان رضی اللہ تعالیٰ عنہ، فرمان اکہِ دۄہ چھِ أسۍ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، أسۍ چھِ تشریف تھٲوِتھ نبی صٲبنِس خدمتس منٛز۔ نبی پاک صلی اللہ علیہ وسلم تہِ چھُ پننٮ۪ن صحابن منٛز جلوہ افروز۔ صحابہ چھِ یورٕ عرض کران، یِمن عرضین چھُ جواب دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فاروق اعظم کرن بیان رضی اللہ تعالیٰ عنہ، فرماوان، تامتھ آو شخص اکھ، تامتھ آو، یعنی امہِ حدیث پاک تل وٕچھ کۭتیاہ مسلہٕ چھِ نیران، تہٕ بیٚیہِ اکھ اکھ مسلہٕ چھُ کران فاروق اعظم بیان رضی اللہ تعالیٰ عنہ، اکھ اکھ منظر چھُ کران امہِ حدیث پاکُک بیان سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ۔ فرماوان، شخص اکھ آو أتھۍ حالس اندر، اسہِ سۭتۍ چھُ کلام فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان، تامتھ آو شخص اکھ، مگر یہِ چھُ باسان اجنبی، یہِ چھُ واریاہ دوٗریُک، یہِ چھُ باسان اجنبی، یہِ چھُنہٕ نزدیٖک بستی ہُنٛد۔ یِتھ پٲٹھۍ بہٕ اگر تۄہہِ وَنہٕ، یوٚت اَژِ نفرا اکھ، ییٚتہِ چھِ اَسہِ نظر کھۄسپوٗر تام تہِ، اگر کھۄسپوریُک تہِ کانٛہہ نفر آسہِ، یہِ تہِ زانون، زمپوریُک یہِ تہِ زانون، یورٕ زبگل وغیرہ، اگر اَمہِ دوٗر اوس، یوٚت نہٕ أسۍ پہنٛچ چھِ کِہیٖنۍ، أسۍ دَپو نہ، یہِ نفر چھُ دوٗرِم، یہِ نہ چھُنہٕ نزدیٖک گامَن ہُنٛد کینٛہہ۔ نزدیٖک گامَن پٮ۪ٹھ چھِ أسۍ نظر۔ تۄہہِ چھو میانہِ کھۄتہٕ زیادٕ نظر، تُہۍ چھِو ییٚتہِ کی بس کِنۍ، تُہۍ چھِو زیادَے پَہمَتھ، ہا؟ نزدیٖکٕکۍ زانوکھ، اگر نزدیٖک یی، یہِ دَپو نہ، یہِ آو پھلٲنۍ جایہِ پٮ۪ٹھ۔ مگر تیُتھ اجنبی اگر یور وٕنہِ اَژِ، یُس دوٗریُک آسہِ، یُس نہٕ زانون، یُس نہٕ دوٗریُک وَنو نہٕ أسۍ وٕنہِ، بلکہِ دَپو یُس نہٕ وٕچھمُت آسہِ وٕنہِ اَسہِ، اَتٮ۪ن کَرِ وۄنۍ اَسہِ پانَے، گژھِ اَسہِ دِلَس اندر خیال کہِ یہِ چھُنہٕ یِمَن نزدیٖک گامَن ہُنٛد، یہِ چھُ کَمہِ تام دوٗرِ جایہِ ہُنٛد، تَوَے چھِنہٕ أسۍ زانان۔ بس یِہوٚے مثال چھِ۔ فرماوان، ییٚلہِ أسۍ یہِ شخص وٕچھان چھِ، اَسہِ منٛز چھُنہٕ کٕہٕنۍ أمِس پہچانان، اَسہِ منٛز پرزنوو نہٕ یہِ کٲنٛسے۔ یہِ کُس کران بیان؟ سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ۔ یہِ پرزنووٕے نہٕ اَسہِ منٛز کٲنٛسہِ۔ فرماوان، اَسہِ گوٚو وۄنۍ تَوَے خیال، یہِ گژھِ دوٗریُک آسُن۔ یہِ گژھِ وۄنۍ آسُن، یہِ گژھِ دوٗرِ بستی ہُنٛد آسُن، دوٗرِ کُنہِ گامُک آسُن۔ فرمان، وۄنۍ اگر دوٗرِ گامُک آسہِ ہے، تیٚلہِ گژھِ أمِس سفرٕکۍ آثارات آسٕنۍ۔ ہے، ہے۔ پانے کران سوال تہٕ پانے دِوان جواب۔ فاروق اعظم فرمان دپان، مےٚ وُچھ شخص اکھ آو در خدمت محمد رسول اللہ۔ مگر یہِ باسیو اَسہِ، یہِ چھُ نزدیٖک گامن ہُنٛد، یہِ چھُ دوٗریُک۔ وۄنۍ ییٚلہِ دوٗریُک چھُ، تیٚلہِ گژھِ دوٗرِ پٮ۪ٹھ چھُ یہِ سفرٕ منٛز آمُت گرمہٕ مٔنٛزۍ، أمِس گژھِ عٲرق آسُن آمُت۔ تُہۍ چھِو حظ کتھ سمجھان؟ أمۍ سُنٛد یہِ بال، یِم گژھن بِکھریمٕتۍ آسٕنۍ۔ مگر یہِ چھُ تیُتھ، أمِس چھُ زن اَمے ساتہٕ کنگو کٔرِتھ، أمِس چھِ تِلہٕ کنگٕنۍ کٔرِتھ، مثلاً سمجھاونہٕ موٗجوٗب۔ یہِ چھُ کنگو کٔرِتھ، زن چھُ یہِ أتی درٛامُت کمرٕ منٛز کنگو کٔرِتھ۔ تۄہہِ توٚر کتھ فِکرِ؟ فرماوان، گردِ ہٕنٛدۍ چھِنہٕ آثارٕے أمِس پٮ۪ٹھ، کیازِ تَمہِ وقتہٕ ٲسۍ نہٕ گٲڑۍ ٲس نہٕ کینٛہہ، یا ہیٚکہِ نفر پیدل یِتھ، نتہٕ چھُ گُرِس پٮ۪ٹھ، یا چھُ نفر آمُت پیدل، نتہٕ چھُ گُرِس پٮ۪ٹھ۔ اگر پیدل آسہِ، وتہِ چھُ گرد وۄتھان، کیازِ ریگِستٲنی علاقن منٛز چھُ سٮ۪کھ، اتہِ چھُ زیادٕ گرد وۄتھان، گرمی ہُنٛد چھُ عالم۔ تیٚلہِ تہِ گٔژھۍ نا توتہِ گردِ پھٔلۍ جورا آسٕنۍ أہٕنٛدِس لباسس لاریمٕتۍ۔ دپاو نہ دوٗرِ پٮ۪ٹھ چھُ آمُت۔ پایہِ نازن چھِ گرد کھٔژمٕژ، لباسس چھِ گرد کھٔژمٕژ، دپان نہ، چِٹہٕ سفید چھُ لباس، گردِ ہٕنٛدۍ آثارات چھِنہٕ کینٛہہ۔ فرمان، أسۍ گٔے وۄنۍ حیران گۄڈٕنیتھ یہِ نفر وٕچھتھٕے، پتہٕ کلام کیٛاہ کرِ سُہ گوٚو امہِ پتہٕ، مگر نفر وٕچھتھٕے گٔے أسۍ حیران۔ یہِ چھُنہٕ نزدیٖکُک کینٛہہ، اگر وۄنۍ نزدیٖکُک آسہِ ہے تیٚلہِ زانہون، مگر ییٚلہِ نہٕ وۄنۍ زانہون کہِ یہِ چھُ دوٗریُک کمہِ تام جایہِ ہُنٛد۔ مگر اگر وۄنۍ دوٗرِ پٮ۪ٹھ یہِ آو سفر کران کران، مگر سفرٕکۍ آثارات چھِنہٕ أمِس پٮ۪ٹھ ظٲہِر گژھان۔ فرماوان، أسۍ چھِ سونٛچس سۭتی، تامتھ آو یہِ شخص نزدیٖک، تامتھ آو یہِ شخص نزدیٖک۔ أمۍ رلایہِ پننہِ زانویہِ مُبارک نبی صٲبنٮ۪ن زانویہِ مُقدسن سۭتۍ۔ ہے، ہے۔ نبی صٲب چھُ دُزانو بِہِتھ، یِتھ پٲٹھۍ اتحیاتس منٛز بیٚہوان چھِ أسۍ۔ نبی صٲب تہِ چھُ اَمی آیہِ تشریٖف تھٲوِتھ۔ فرموو، یہِ شخص تہِ آو، یہِ تہِ بیوٗٹھ نبی صٲبس روبرو۔ أمۍ تہِ رلایہِ پننہِ کوٹھۍ آنٛچہِ، أمۍ تہِ رلایہِ پننہِ زانویہِ مُبارک نبی صٲبنٮ۪ن زانویہِ مُبارکن سۭتۍ۔ دَپان، ییٚلہِ یوٗتاہ نزدیٖک ووت، اَتی کوٚرُن عرض، یا رسول اللہ صلی اللہ علیہ وسلم، اخبرنی عن الاسلام۔ اے میانہِ محبوب علیہ السلام، مےٚ وَن اسلام کیٛاہ گوٚو؟ اخبرنی گوٚو خبر دِم حظ۔ مےٚ دِ حظ خبر اسلام کیٛاہ گوٚو؟ فرماوان نبی صٲبن فرمونس، اسلام گوٚو یہِ، کلمہٕ پرُن لا الہ الا اللہ محمد رسول اللہ، واقام الصلاۃ، نماز کرٕنۍ قٲیِم، و ایتاء الزکاۃ، زکوٰۃ کرٕنۍ ادا، و صوم رمضان، و حج البیت من استطاع الیہ سبیلا۔ نبی صٲبن کٔرۍ اسلامٕکۍ پانٛژھ چیٖز بیان۔ أمۍ ووٚن نا اسلام کیٛاہ حظ گوٚو؟ نبی صٲبن کوٚر ڈِفاین اسلام گوٚو کیٛاہ؟ اسلام گوٚو کلمہٕ پرُن، اسلام گٔے نماز پرٕنۍ، اسلام گٔے زکوٰۃ دِنۍ، اسلام گوٚو روزٕ تھاونہِ، اسلام گوٚو ییٚمہِ ساتن حج گژھِ فرض تہٕ حج چھُ ادا۔ فرماوان یُتھُے نبی صٲبن جواب دیُت، أمۍ شخصن ووٚن واپس، دوٚپُن، "صدقت یا رسول اللہ، پوٚز حظ فرمووُتھ یا رسول اللہ۔" دپان أسۍ گٔے حٲران، اوٚتام کرے أسۍ أہنٛدۍ یِنن حٲران، مگر وۄنۍ کٔرۍ أہنٛدۍ کلامن حٲران۔ بہٕ گوس حٲران، اگر یہِ سوال کرنہِ آو نبی صٲبس، امیُک معنی گوٚو ییٚمۍ سوال کوٚر أمِس چھَنہٕ پتہ۔ أمِس چھَنہٕ اوٚتام خبر کِہیٖنۍ۔ مگر ییٚلہِ وۄنۍ نبی صٲبن جواب دیُتنس، یہِ چھُ اورٕ دپان صدقت، یعنی زن چھُ أمِس سوال کرن وٲلِس پتہ ٲسمٕژ اتھ چھُ یی جواب۔ مثلاً مےٚ کرِ وُنہِ کانٛہہ سوال، اکھ آسہِ سوال سُہ، أمِس آسہِ نہٕ بِچٲرِس پتہ، یہِ پرٛژھِ مسلہٕ، بہٕ ونہٕ تہٕ یہِ کرِ ژھۄپہٕ۔ بہتر چھُ یی، بوزِ جواب، اگر نہٕ تسلی بخش جواب آسہِ، یہِ بوزِ تہٕ یہِ کرِ ژھۄپہٕ۔ بیٛاکھ گوٚو، کانٛہہ کرِ مےٚ سوال، أمِس آسہِ آلریڈی یہِ مسلہٕ پتہ، أمِس آسہِ آلریڈی یہِ مسلہٕ، یہِ کرِ مےٚ سوال، امہِ پتہٕ ییٚلہِ بہٕ جواب دِمہٕ، یہِ کیٛاہ ونیو؟ پوٚز ووٚنُتھ۔ اگر أمِس پننِس جوابس سۭتۍ یہِ جواب رلیو، یہِ کیٛاہ ونہِ؟ نہ، ژےٚ ووٚنُتھ پوٚز۔ أمۍ تہِ کوٚر أمی۔ دوٚپنس، صدق۔